اسم پاک نازنین بھول گئی، جسم پاک۔ آہا، أسۍ چھِ نبیَس سۭتۍ محبتُک اظہار کران، بہٕ حض لگے۔ یہِ چھُنہٕ سونُے یوت طریٖقہٕ۔ صحابہٕ صٲب تہِ ٲسۍ نبیَس دَپان، ییٚلہِ گۄڈٕ کلام کَرن، گۄڈٕ ٲسۍ دَپان، أسۍ حض وَنو مول موج یا رسول اللہ۔ فداک، أسۍ حض چھِ قربان یا رسول اللہ۔ سُے طریٖقہٕ چھِ اہلِ سنت اپناوان۔ دَپان چھِ، رحمت خلعت خداین ژےٚ وَلے، رحمت خلعت۔ ؤنِو، ؤنِو، رحمت للعالمین بھول گئی، رحمت۔ چھُے حقن اذن شفاعت دیُتمُت، چھُے حقن اذن۔ ژےٚ شفیع المذنبین بھول گئی۔ ژےٚ شفیع۔ پروردگارن کوٚر، عسیٰ ان یبعثک ربک مقاما محمودا۔ اے نبی، عنقریب کرت بہٕ مقام محمودس پٮ۪ٹھ فٲیض۔ مقام محمود گوٚو مقام شفاعت۔ مقام، ؤنِو سٲری۔ مقام محمود گوٚو مقام، ییٚتٮ۪تھ نبی پننِس اُمتس شفاعت کرِ۔ اتھ کیٛازِ مقام محمود وننہٕ؟ محمود چھُ حمد منٛز درٛامُت، حمد گٔے تعریف، تعریفن ہٕنٛز جاے۔ شاباش۔ اتھ مقام محمودس آو وننہٕ مقام محمود امہِ موٗجوٗب، ییٚلہِ نبی اتھ جایہِ کھسہِ، اولین تہِ کرن نبی سٕنٛز تعریف، آخرین تہِ کرن نبی سٕنٛز تعریف۔ مبارک چھُ یتھ اُمتس، أسۍ بنٲیِن گۄڈے تِمنٕے منٛز یِم نبیَس تعریف کران چھِ۔ أسۍ چھِ دَپان، وۄنۍ آج لے ان کی پناہ۔ پگاہ کرٮ۪کھ پتہٕ، مگر چلی۔ أسۍ چھِ ونان، وۄنۍ آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ تتہِ لڑن سٲری پتہٕ نبیَس۔ آدم علیہ السلام، نوح علیہ السلام، عیسیٰ علیہ السلام، تتہِ لارن گۄڈٕ غیر اللہ۔ کٕمن؟ ییٚتہِ چھُ غیر اللہ، غیر اللہ، اڑٮ۪ن گوٚمُت تصرف غیر اللہ۔ تتہِ لارن گۄڈٕ سٲری غیر اللہ۔ غیر اللہ گٔے یِم نہٕ اللہ آسن۔ پیغمبر چھا اللہ کِنہٕ غیر اللہ؟ تتہِ لارن آدم علیہ السلام، عیسیٰ علیہ السلام۔ أسۍ کرو شفاعت۔ بخاری، مسلم، ترمذی، حضرت موسیٰ، أسۍ کرو سُفٲرِش۔ سٲری دَپن، اذهبوا إلى غيري، اذهبوا إلى غيري، مےٚ بغٲر بدل کانٛہہ، مےٚ بغٲر بدل کانٛہہ۔ عیسیٰ علیہ السلام دَپہِ، ییٚلہِ وۄنۍ بچن باتھا چھو، نبیَس گٔژھِو۔ ٲخری پیغمبرس بغٲر چھو نہٕ ییٚتہِ کُنہِ جایہِ شک۔ یِہوٚے یوت چھُ ییٚتہِ مُختار، یِہوٚے یوت چھُ مالک، یِہوٚے یوت چھُ رب العالمین معظم مکرم اعلیٰ بنومُت۔ نیٖرِو تٔمۍ سٕے نِش۔ سٲری لارن سٲنِس نبیَس۔ یا رسول اللہ، کٲنٛسہِ پٲٹھۍ کٔرۍتو کینٛہہ نرمیا کرنے۔ پیغمبر صٲب دَپہِ، تُہۍ کَتہِ ٲسِو؟ اور کیٛاہ کرنہِ گٔے؟ أسۍ حض ٲسۍ سُفٲرِش ژھانٛڈان، مگر اورٕ دوٚپ سارنٕے غیری، غیری، غیری۔ دَپٮ۪کھ، یہِ تُہۍ اورٕ ژھانٛڈنہِ ٲسِو گٔمٕتۍ، تَمہِ خٲطرٕ چھُس بہٕ۔ تَمہِ خٲطرٕ چھُس بہٕ۔ یعنی سُفٲرِش خٲطرٕ تھوٚو خدایَن محمد رسول اللہ۔ آ، مےٚ کٔرۍ تِم دستگیٖری، رٔٹِتھ محکم ما چھُس؟ اَوَے چھِ أسۍ دَپان، چھُے حقن اذن شفاعت، ژےٚ شفیع المذنبین، ژےٚ شفیع المذنبین۔ شفاعتُک انداز تہِ کیٛاہ آسہِ عجیٖب۔ نبی صٲب نیرِ ترٛایہِ سجدٕ۔ گۄناہ گار آسن پتہٕ پتہٕ، نبی کریم برونٛہہ برونٛہہ خۄداے سٕنٛزِ بارگاہہِ منٛز۔ پروردگار فرمایس، یا نبی، ارفع رأسک۔ اے محمد، سر مبارک تُل تھوٚد۔ آز چھُنہٕ سجدُک دۄہ۔ آز چھُنہٕ سجدُک دۄہ۔ ارفع رأسک۔ سر مبارک تُل تھوٚد۔ توجہ تھٲیزیو مےٚ کُن۔ بخاری حدیث چھُ بوزناوان۔ سل، منٛگ۔ بدعقید مولوی دپان، تۄہہِ کیٛاہ کٔرِو نبی، سُہ آسہِ پانہٕ پریشان۔ مےٚ دوٚپُس، پریشٲنی چھےٚ چانہِ عقلہِ، وَلہٕ پَر حدیث، پَر بخاری، پَر مسلم، فِکرِ تٔری نبی کیٛاہ آسہِ تَتہِ۔ رۄب دَپٮ۪س، اے نبی، سجدٕ نہٕ کینٛہہ، سجدٕ نہٕ کینٛہہ، سر مبارک تُل گۄڈٕ تھوٚد، تھوٚد، تھوٚد۔ سل، منٛگ۔ تعط، یہِ منٛگکھ تہِ دِمہوے۔ توجہ، توجہ، ہاں۔ یہِ منٛگکھ تہِ دِمہوے۔ مایوسی نہٕ نبی کرنہٕ۔ منٛگ، یہِ منٛگکھ تہِ دِمہوے۔ وشفع، کر سفٲرِش، تشفع۔ ییٚمِس ژٕ سفٲرِش کرکھ، تٔمِس گژھِ سفٲرِش قبوٗل۔ یہِ آسہِ مقام نبیَس قیامت دۄہ۔ باغ جنت میں محمد مسکراتے آئیں گے، پھول رحمت کے گریں گے، ہم اٹھاتے جائیں گے۔ کیا شان نبی سے۔